اسلام علیکم دوستو، مےٚ چھُ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ دوستو. سانہِ کٔشیٖرِ ہِنٛدۍ لُکھ کۭتیٛاہ اَصٕل ٲسۍ، اَمِچ اٮ۪کزامپٕل ٲسۍ دُنیِہِکۍ تَمام لُکھ دِوان. مگر دوستو، ییٚتہِ روٗز نہٕ اَسہِ سُہ ماحول کینٛہہ یُس زَن ییٚتہِ اوس. دوستو، سانہِ کٔشیٖرِ ہِنٛدۍ لٔڑکہٕ ٲسۍ اَکثر ڈرٛگَن منٛز مُلوِث آسان. دوستو، اَکثر ٲسۍ تِم شراب چٮ۪وان یِوان رَٹنہٕ. مگر دوستو، سانہِ کٔشیٖرِ ہِنٛز کورِ یہِ ہیٚکہِ ہا نہٕ اَکھ اِنسان سوٗنٛچِتھ تہِ کہِ تِم چیٚن شراب یا تِم کَرن ڈرٛگ. دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ ییٚتہِ سٕکِس واقعہَس مُتعلِق کَتھ. گۄڈٕ اگر نہٕ تُہۍ میون چَنل سَبسکرایب چھُو کٔرمٕژ کینٛہہ، تیٚلہِ کٔرِو مہربٲنی کٔرِتھ سَبسکرایب، بیٚیہِ لَگٲیِو بیل آیکَنَس پرٛٮ۪س، تاکہِ یُس تہِ بہٕ ویٖڈیو کھالہٕ سُہ واتہِ ساروی کھۄتہٕ برونٛہہ تۄہہِ نِش. بیٚیہِ ترٛٲیِو تُہۍ یَتھ ویٖڈیوَس پٮ۪ٹھ نظر. دوستو، ویٖڈیو بوٗزِو سورُے، اَدا یِیوٕ تۄہہِ سورُے سَمٕج. دوستو، یُس زَن تُہۍ یہِ ویٖڈیو وٕچھوٕ، اَتھ ویٖڈیوَس منٛز چھِ اَکھ کٲشِر کوٗر شراب چٮ۪وان. دوستو، تٔمۍ چھُ ویٖڈیو کوٚرمُت کیپچَر، پَتہٕ چھُن کوٚرمُت سوشَل میٖڈیاہَس پٮ۪ٹھ اَپلوڈ. دوستو، یہِ چھِ سانہِ خٲطرٕ شرمٕچ کَتھ کہِ یِتھی واقعہ چھِ سانہِ کٔشیٖرِ منٛز یِوان پیش. دوستو، دَراصل چھَنہٕ یہِ أمِس کورِ ہِنٛز غلطی کینٛہہ، یہِ چھِ تٔمِس مٲلِس ماجہِ ہِنٛز غلطی یِم زَن أکِس کورِ فرٛیٖڈَمٕز چھِ دِوان کہِ سُہ چھِ کَران یِم غلط کامہِ پَتہٕ. دوستو، تُہٕنٛز کیٛاہ راے چھِ اَتھ بارَس منٛز سوٗنۍزیو تُہۍ ضٔروٗر کوٚمٮ۪نٛٹ سٮ۪کشَنَس منٛز. یَتھ ویٖڈیوَس منٛز گوٚو یہِ تُہۍ دِی اِجازت. اللہ حافِظ.